کۭتیٛاہ جوان چھِو یَتھ مجلِس منٛز؟ پوتر مالیو، ایا پوتر مالیو، مگر اکھ اکھ پوتر مول تھایہِ تعظیٖم۔ جمع یِمن کٔرِتھ۔ اوس نہٕ سُے شاہ، چھا کانٛہہ جوانا؟ تۄہہِ چھُوا توفیٖق وۄنۍ بابا گابر؟ اوس نہٕ سُے شاہ۔ یزدٕنِس برس۔ کرہا بیان، کرہا۔ بیان کرہا۔ سُہ کَتہِ اَنہٕ شان، سُہ کَتہِ اَنہٕ۔ خدایا۔ سٲری اَکھ تھاوٕنۍ۔ آسہِ ہم پکہان دم جوش بروش۔ لگوا تیُتھ کر گُفتار۔ پکہان دم جوش بروش، ونیو گفتارے، تیُتھ کر گفتار۔ پکہان دم جوش بروش، تیُتھ کر گفتار۔ کڑ فکر جیب منٛز۔ ؤنِو کلام یاد روزِ۔ روشن کلام۔ ؤنِو ییٚلہِ بیضا وارے، ییٚلہِ بیضا۔ کڑ فکر جیب منٛز۔ ؤنِو کلام، روشن کلام۔ ؤنِو ییٚلہِ بیضا وارے، ییٚلہِ بیضا۔ شب تارا۔ ؤنِو تھوٚد پہن گرفتارے۔ دپان خدایا، یہِ کس صاحبی سخنس۔ خدایا، یہِ کس صاحبی سخنس۔ تُہۍ ؤنۍزیو دسترس، اَتہِ چھُ۔ خدایا، یہِ کس صاحبی سخنس۔ اَتہِ چھُ دسترس۔ اَتہِ چھُ یہِ کس صاحبی سخنس۔ اَتہِ چھُ دسترس، تُہۍ ؤنِو گۄڈٕ۔ اَتہِ چھُ یہِ کس صاحبی سخنس۔ اَتہِ چھُ دسترس۔ دہان بازو کرِ حمد وننس دہان۔ چھُنہٕ قبوٗل، مےٚ چھُ پتہ، یہِ چھُ آز پرنی یوت، ہاں؟ یہِ کس صاحبی نجات تھاوان۔ دپان ییٚلہِ کرِ خیبر شاہ فتح خیبر۔ لشکرِ اسلام بے شان۔ یِوان چھُ سُسان لاران، لیکھان حل کٔرِتھ آو۔ لیکھان لاران حل کٔرِتھ کران ؤنِو یکبارے قلعس کُن فوج یکبارے۔ ؤنِو بیٚیہِ بلاے لوٚگوٗ لاران۔ لیکھان حل کٔرِتھ ؤنِو زُو سان یکبارے قلعس کُن فوج یکبارے۔ وٲتِتھ بیوٗٹھ خانقاہس لٲگۍ در دِمو دارے کِتھ پٲٹھۍ دِمو۔ نبی صلی اللہ علیہ وسلم چھُ یہِ خوابُک عرض کران، یِم جنگی مٲہِر کار، یِم أنۍ ناو دِتھ، دوٚپنکھ، یہِ چھُ گژھُن ضروٗری، یِمن چھُ اسلامُک دعوت دیُن، تِمن چھِ اسلامٕچ وتھ ہاوٕنۍ۔ عرض کوٚرُن گژھو۔ اتھ وقتس منٛز چھُ دردِ چشم تکلیف مولائے کائناتس چشمن مبارکن۔ أتھۍ فِکرِ چھُ نبی رحمت صلی اللہ علیہ وسلم۔ یِم اَتہِ پہلوان ٲسۍ، یِم جنگی ٲسۍ، یِمو کوٚر عرض، یا نبی، گژھو مولا سُنٛد صحت کے لیے۔ تھاوُن یہِ ییٚتھۍ تہٕ أسۍ کرو قابوٗ۔ جبریل آو، یا نبی، تُہۍ کٔرِو مولا یہِ۔ علماء چھِ لیکھان، 44 دۄہن چھِ أتی۔ اَتھ اوس اکھ لیل اکھ۔ آب، مگر اَتھ دٔریاوَس اوس پوٗرٕ دٲرِتھ سیٚدُن۔ اَتہِ ٲسۍ مشہوٗر معروٗف زٕ پہلوان حٲرث مرحب، یِم وُچھتھٕے اوس کانٛہہ تہِ پہلوان ژَلان۔ ییٚلہِ یِمو ووٚن، یہِ گٔے سٲنۍ کٲم فتح کَرٕنۍ، خٲطرٕ چھِ یِم تہِ سۭتۍ، یِمن ییٚلہِ نظر پیٚیہِ، یِم قبلہٕ اَپور کٔرۍ نہٕ۔ وۄنۍ کیٛاہ کَرٕ؟ یوٚتام تِم فوجی دۄہ نبی تاجدار صلی اللہ علیہ وسلم۔ اَتھ 40مِس شبس منٛز چھُ فرماوان صدرِ پیغمبر صلی اللہ علیہ وسلم، أمۍ ووٚن یِمن لُکن کُن روے کٔرِتھ، یِم سٲری ٲسۍ، دوٚپُن، پگاہ دِمہٕ علم تس، یُس چھُ ٹوٹھ خۄدایس۔ ہے رٮ۪نہٕ اسلحہ پتھ کُنہِ غزوایہِ، یہِ چھُ یاد۔ ییٚلہِ نبیَن یہِ ووٚن، یِم اَتٮ۪ن سۭتۍ چھِ، نبیَن ووٚن، یہِ اِسلامٕکۍ علم دِمہٕ بہٕ تٔمِس اَتھِ، وۄنۍ پھیرٕ نہٕ سُہ پَتھ بس۔ یہِ چھُ دَپان، مے دِیِو۔ یہِ چھُ دَپان، 45 ووٚن تۄہہِ۔ یہِ کَس اَتھِ؟ یہِ تۄہہِ اَتھِ۔ ییٚلہِ نمازِ صبح ووت، 40مہِ صبح، نبیَن کوٚر روے مبارک مدینہ کُن، کیٛاہ ووٚنُن؟ بسم اللہ الرحمن الرحیم۔ یا ایھا دَپان یُتھُے أمۍ کوٚر، نبی مولا کَتہِ چھِ؟ مدینہ۔ غم کَتہِ چھِ؟ خیبر۔ مےٚ کُن گٔے سونٛچ۔ یی ما وَنو یی کِنہٕ چھِنہ نیٚبرٕ کَنہِ ؤنِو پَگاہ؟ نہ بوزنَس منٛز فرق گژھان۔ یُتھُے نبیَن خٲبرٕ یہِ کوٚر، اَتٮ۪ن فرمووُن، اَلگوس یا مُسافِرَن ہٕنٛدِ چار سازٕ کَتہِ چھِ؟ یا بے کسن ہٕنٛدِ غم خارٕ کَتہِ چھُ؟ یہِ چھُ دعویٰ آسان، ستھ آسان۔ بیٛاکھ اوس أمِس چوہان، کمرس دوٚپمَس، کَپٲرۍ یہِ تُل اَنُن؟ دَپہِ شاہ کمرس زیٖن کر بُلبُلس، مےٚ چھُ ژھانٛڈان رسول خۄدایہِ صٲب۔ یہِ چھِ بیٛاکھ مرثی صلوات۔ دَپہِ شاہ کمرس زیٖن کر بُلبُلس، مےٚ چھُ ژھانٛڈان رسول۔ کمر دَپان مےٚ اوٚن زیٖن۔ یُتھُے مےٚ بُلبُلس تُل، مولا تہِ چھُ بُلبُلس کُن تشریف۔ مولا تہِ چھُ بُلبُلس کُن تشریف نِوان۔ دَپان مےٚ وُچھ أمِس بُلبُل سٕنٛزِ بۄنہِ زنٛگہِ رسول۔ دَپان مےٚ وُچھ بُلبُل سٕنٛزِ بۄنہِ کوٚت واتُن؟ یہِ کُس معنی؟ پٔتمہِ روزنہٕ مدینہ تہٕ برٛونٛہہ آسن خٲبر آو۔ کِتھ پٲٹھۍ؟ یُس یہِ خلیفہٕ چھُ زٔمیٖنَس پٮ۪ٹھ آسان، زٔمیٖنَس پٮ۪ٹھ، أمِس چھُ تمام اتھارٹی آسان پانَس۔ بہٕ دَپہٕ آسمانَس واتہٕ بۄن وَسُن۔ یہِ چھےٚ جنتسٕے خاص طور کھسُن۔ خلیفہ درٛاو کھسُن تہٕ پتہٕ۔ وۄنۍ چھُ مصنفس اَتٮ۪ن تضاد پانس سۭتۍ۔ یہِ آوا مدیٖنٕکۍ خبر کِنہٕ خٲبرٕے یوت؟ یِم ما چھِ کٔرمٕتۍ یِمن 45 دۄہن اَپور؟ اَتہِ چھِنہ پہلوان زٕ کٔرِتھ؟ ییٚلہِ مولا اوٚتن ووت، سون جان فدا اَتھ واتنس۔ دپان ادٕ ییٚلہِ وٕچھ گوٚمُت فوج تارِ۔ تتھ جایہِ، تتھ ؤنِو وۄٹھراے، خانقاہس ذیشان، شاہ وٕچھ ییٚلہِ گوٚمُت فوج تارِ۔ تتھ جایہِ خانقاہس ووت سان ذیشان، شاہ اَدٕ رَٹہِ دَرِ خیبر، اَدٕ رَٹہِ دَرِ۔ برداس دستی صاحب ذوالفقار۔ تَمہِ آیہِ پٮ۪ٹھ فوج تارِ۔ آشکارے کَرِ دستِ خۄدا زورِ۔ تَمہِ پٮ۪ٹھ فوج تارِ۔ آشکارے کَرِ زورِ دستِ خۄدا۔ یہِ اکھ بِچٲرۍ دروازس کران تھپھ۔ یِم ونان، یہِ اوس 37,000 منہٕ وزن، 37,000۔ یِہوٚے رٔٹِو أکِس دۄن۔ یِمو تُل پُل تھوٚد، ییٚمۍ تُل یِہوٚے دروازٕ۔ علماء چھِ وَنان، یہِ تُل، یہِ ژھۄٹیو یوٗتاہ، یَتھ تہِ گُر ہیٚکہِ وۄتھ، یا اِنسان ہیٚکہِ وۄتھ۔ بہرحال، ہُہ کٔرِتھ، یہِ کٔرِتھ تہٕ یہِ ژھۄٹیو۔ مگر یُس یہِ ڈَبہٕ چھُ، یہِ چھُ 40 گز درٛوٚگ۔ نبی سٕنٛدِ پٮ۪ٹھ چھُ قادر، یہِ چھُنہٕ اَمہِ پھۄٹیومُت کینٛہہ۔ دپان، مولا ووٚتھ أتھۍ درس منٛز، مگر دروازٕ کتھ پٮ۪ٹھ؟ ییٚلہِ کانٛہہ بور تُلان چھُنا، گۄڈٕ کھۄر دِوان مےٚ۔ لُکھ آے سٲری وٕچھنہِ، ملک ولک، کونٕے چھُ تہٕ کتھ پٮ۪ٹھ چھُ صلوات؟ دپان لیوٚکھمُت چھُ دَرِ خیبر وَنان، خیبرُک۔ لیوٚکھمُت چھُ دَرِ، یوٚتام تُہۍ ؤنِو گۄڈٕ کہِ دِنا گژھِ نہٕ ٹھیٖک۔ لیوٚکھمُت چھُ دَرِ خیبرُک۔ اوس درازو پر کھۄتہٕ۔ الصلوٰۃ والسلام اسلامس نصرت فتح، ایرانس فتح، فلسطین کٮ۪ن مظلومن فتح تہٕ نصرت۔ اکھ صلوات۔ اللهم صل على محمد۔ اتن پٮ۪ٹھ رٔٹِتھ میون تارا۔ جوان افسر اوس پران یپور چھُ پیومُت۔ یہِ اوس دپان، اتٮ۪ن ونان علماء یُتھُے نبی تشریف تھاوان تتھ درس پٮ۪ٹھ، أمِس کیٛاہ ووٚن مولانا اشفاق صٲب، جلدی پہن پوٚتُس، مگر یہِ چھُنہٕ مانان۔ یہِ چھُ دپان، مولانا صٲب ووٚن أمِس، ژٕ پَکھ جلدی، یہِ ہسا چھُ بالہِ لوٚگمُت۔ یہِ وَنان مُنشی محمد یوسف، دَپان، یہِ آسہِ بوٗٹھ پٮ۪ٹھ آو بٔنیان پٮ۪ٹھ، سۄ کیٛاہ چھِ؟ ہاں؟ صلوات۔ یہِ کیٛاہ وَنان چھُ، صحیح چھُنہٕ؟ مگر صحیح۔ ژےٚ ژھٕنُن سُہ غلط۔ یِتھ پٲٹھۍ کران، یُس یہِ أچھَن ہُنٛد نوٗر چھُ، یہِ چھُ کمٕے آفتابُک نوٗر چھُ آسان۔ یہِ چھُنہٕ أچھَن دِوان نظر کِہیٖنۍ۔ کیٛازِ؟ یہِ چھُ لگان تہِ لگان، یہِ چھُنہٕ آفتابَس تَتھ کیٛازِ؟ حالانکہ نبی تاجدار چھُ۔ یُتھُے اوترٕ یِم رَنے نا یِتھ پٲٹھۍ زٕ، اَمہِ دیُت ہے پَتہٕ حِساب تہٕ باقٕے پَکُن وَکُن چھُنہٕ مانان۔ چلو۔ وٲرِتھ خالقا دستہٕ دستہٕ، یک دستہٕ، یک دستہٕ۔ انان بازو، تُہۍ چھِو مولا صٲب، تُہۍ نہٕ پننہِ پننہِ ٲس ؤنِو، انان بازو۔ انان تاران اپور۔ مولا، تُہۍ ؤنۍ تہِ تُہۍ نوٚم کرناوَکھ بہٕ ژھۄپہٕ انان بازو۔ مولا داران اپور۔ خاندان حضرت زہرا سلام اللہ علیہا سلام۔ دیشت سہیل۔ سانہِ خالقس از حیران۔ روٗدۍ بازو چشمِ مہربان۔ یا خیر۔ اے نبی صلی اللہ علیہ وسلم، جبریل ونان، یِمن لُکن دٔپِو، کمن پاین چھُو نازل گژھان؟ یِم کتھ پٮ۪ٹھ چھِ؟ دٔپِو خالقن، یہِ دستِ قدرت عجیب چھا۔ ترٛا ؤنِو سیرے خدا۔ سیرے خدا۔ دٔپِو خالقن، یہِ دستِ قدرت عجیب چھا۔ ترٛا کٔرِو مویَن یِتھَے پٲٹھۍ۔ کٔرِو دٔپِو یہِ نوٗرِ مجسم ہُما کُنہِ پٮ۪ٹھ۔ کرنس، ٲس سۭتۍ ؤنِو اکھ کرنس، سٲری نظر کر۔ آینہٕ نظر۔ کیٛاہ وُچھُکھ؟ وُچھُکھ ڈلس منٛز برہوا، تِتھے پٲٹھۍ عکسِ صوٗرت یِتھ عکسِ۔ آینہٕ چھُ منٛز۔ خدایا مدِ نظر بیمارن بخش شفا۔ گالٮ۪ن کرُن دوا۔ جماعت پٮ۪ٹھ چھُکھ آز مہربان۔ یِمن کر مزید عمر عطا۔ بوزو مےٚ پرٛٲرۍ زِ مصنف دپان، یِم چھا یِمے بازو یِمو شیٚیہِ گُستاخ منٛز وزنہٕ تہٕ واتنہٕ بیٚیہِ تٲریٖخ دینی لوگ اپُن۔ مولا دپان، بہٕ چھُس زِندٕ۔ بہٕ چھُس صرف عباس سُنٛد بابا۔ أسۍ چھِ کران یہِ بس۔ دپان افسوس، اوس دست خدایس لعنت منٛز دستگاہ کربلا ہٕنٛزِ دۄہ۔ Thank you. اوس نہٕ سُے شاہ۔ اوس نہٕ سُے شاہ۔ ییٚتہِ بَتَس پوشان گرکنَس۔ یہِ کیٛاہ گوٚو وۄنۍ؟ وۄنۍ کیٛاہ گٔے ترجیح؟ اوس نہٕ سُے شاہ۔ أتی کیٛازِ؟ اَمی نظر دِوان اَتھ بَرَس پٮ۪ٹھ، اَتٮ۪ن چھُ ساروی أتی واتان کربلا، پَتہٕ گوٚو ترٛےٚ۔ اوس نہٕ سُے شاہ۔ یزدٕنِس بَرَس پٮ۪ٹھ۔ مگر کتہِ کتہِ چھُ پوٚتمُت، چھُکھا پوٚتمُت؟ سوٗرس پٮ۪ٹھ چھُکھا توٚنٛدوٗرس منٛز پوٚتمُت؟ کتہِ پٮ۪ٹھ چھُکھا نیرنہٕ چھُ؟ نہ کٔڑِو نرِ نٮ۪بر، بِہِو، بِہِو، بِہِو۔ بہٕ وَنو خبر یِمن نرِ۔ اوس نہٕ سُے شاہ۔ ییٚتہِ بَرَس پٮ۪ٹھ دٮ۪ل کر۔ خۄداے سٕنٛدِ زور وارٕ پاک۔ تُہۍ دیٖزِ کَن، تُہۍ دیٖزِ کَن۔ مگر تُہۍ ؤتھۍ نوم کران لیل۔ پوترٕ والو کۭژاہ یُس لیل کرِ، اَتھ بَرَس پٮ۪ٹھ یِوان تہِ گژھان۔ یہِ بَر آسان منٛزٕ باغ یِوان۔ ودان بوتھٕ کُس نا پوٚتُس۔ بہٕ چھُسَے نا ژےٚ نظرِ یِوان دٮ۪د لٔجِتھ۔ کۭتیٛاہ جوان چھِو یَتھ مجلِس منٛز؟ پوترٕ مالیو، ایا پوترٕ مالیو، یہِ چھا یِوان سب کرشنایی۔ مگر اکھ اکھ پوترٕ مول تھایہِ تعظیٖم۔ جب وۄنۍ یِمن کٔرِتھ۔ اوس نہٕ سُے شاہ، چھا کانٛہہ جوانا؟ تۄہہِ چھُوا توفیٖق وۄنۍ دِمو اکھ نظر۔ اوس نہٕ سُے شاہ۔ یزدٕنِس برس بیمارن بخش شفا، مریضن کر مداوا۔ اگر یتھ مجلس منٛز کانٛہہ بیمار آسہِ، خدایا شفیع جائے حضرت زہرا، یۄس دود نلوان گٔے۔ چھُوا کانٛہہ بیمارا یتھ مجلس منٛز؟ چھُوا حاجت مندا؟ چھُوا حاجت مندا؟ حاجت گژھِ نا روا؟ آ، وۄنۍ موا گبر، یُس آ مارِ سُہ یی نہٕ پتہٕ۔ ایا سُہ یا بیٚیہِ پتہٕ جوانو۔ تُہۍ مارو سُہ یا بیٚیہِ۔ اوس نہٕ سُے شاہ۔ قیامتس مٲلِس ڈۄکھ لاگ مٲلِس۔ تاجدار مٲلِس چھا۔ بہٕ وَنَے بیٚیہِ، بہٕ وَنَے بیٚیہِ، بَلایا لَگے۔ یہِ کم اَکُے روشان کورِ مٲلِس بابس۔ بہٕ روزان ییٚتی گرس نِش۔ کِنہٕ بہٕ گژھٕ بیٚیہِ؟ کِنہٕ گژھٕ نِش مےٚ چھُنہ پٮ۪وان شام کُن۔ پتہٕ چھُ پٮ۪وان کورِ چھُم نہ ذٔریعہٕ کٔرِتھ۔ باب چھُ گژھان قبرس نِش۔ اَسہِ چھُ چاوُن کینٛہہ۔ کربلا للنہٕ پٲٹھۍ۔ کربلا۔ بہٕ کوٚر تۄہہِ۔ کربلاہن کربلا۔ سُہ سایہِ تَلہٕ اکھ زُلال۔ شام۔ یہِ کُنہِ چھُ برٛٹِشن امام حسین کٔرِتھ شام۔ کیٛاہ وَنان چھِ لفظ پٲٹھۍ شام؟ تہٕ سوال اکھ چھُ تُہۍ واتان۔ بابا چھُ شام راتھ چھُ تُہۍ واتان۔ کورٮ۪ن کیٛاہ سنا پیشم پیش۔ کیٛاہ کرِ جناب زینب اَتھِ لٔجمٕژ۔ شام کٮ۪ن۔